السلام علیکم ورحمۃ اللہ۔ السلام علیکم ورحمۃ اللہ۔ میانہِ خۄدایا، 35 ؤرِش تہِ وٲژٕس بہٕ، وُنہِ چھُنہٕ مےٚ کانٛہہ رِشتہٕ یِوان۔ میانہِ خۄدایا، کۭتِس کالَس روزٕ بہٕ یِتھَے کٔنۍ؟ میانہِ خۄدایا، مےٚ چھُ باسان، مے توٚگ نہٕ زمانَس سۭتۍ پَکُن، مے تٔگۍ نہٕ نٔخرٕ کَرٕنۍ۔ میانہِ رۄبا، موج ٲس، سۄ تہِ روٗز نہٕ وۄنۍ کِہیٖنۍ۔ وۄنۍ چھُم یہِ مول، أمِس تہِ گژھٮ۪م نہٕ میونُے ہیٚہہ گژھُن۔ ویسے چھُ أزکہِ زمانُک خانٛدر کَرُن گوٚو سٕہَس سۭتۍ دَب کَرُن، کَتہِ ہیٚکن غریٖب کٔرِتھ؟ میانہِ رۄبا، یِم کٔشیٖرِ منٛز کورِ چھے روٗزِتھ گٔمژٕ میٲنۍ پٲٹھۍ، تِہُنٛد چارٕ کَر میانہِ رۄبا۔ ہَلے فاطمہ جان، یوٗرۍ تَر ژٕ۔ کیٛاہ حظ ٹاٹھۍ؟ گوٚبُر، ٹھیٖک پٲٹھی؟ اَوا، اَصٕل۔ کٔرتھا اِفتِیارٕچ تیٲری؟ اَوا، کٔرٕم اِفتِیارٕچ تیٲری۔ ٹاٹھۍ، تۄہہِ کیٛاہ ٹٮ۪نشَن؟ لگیا کیٛاہ وَنَے؟ ٹٮ۪نشَن چھُم چونُے۔ کہِ چانہِ سۄ موج اگرے زِندٕ آسہِ ہا، مےٚ ما آسہِ ہا ٹٮ۪نشَن؟ ترٛٲونَکھ ژٕ مےٚ ییٚتہِ، 35 ؤرِش گٔیَکھ ژٕ۔ اَدٕ سون یہِ قوم ما روٗد سُے قوم؟ برونٛٹھ ٲسۍ اَدٕ بہٕ غریٖبٕے اوس کران غریٖب سٕنٛدۍ۔ آز چھُنہٕ نہ ہٮ۪وان غریٖب سٕنٛز کورِ غریٖبٕے ذِمہٕ، نہ چھِ ہٮ۪وان أمیٖرٕے۔ ٲخٕر ژھٕنو أسۍ تاوَن، کُس تاوَن ژھٕنو أسۍ پانَس؟ اَدٕ بیٚیہِ مےٚ تہِ روٗد نہٕ وۄنۍ رفتارا کینٛہہ، مےٚ تہِ مۄکلیو سُہ رَز زنٛگَن ہُنٛد۔ بہٕ تہِ مۄکلیوس وۄنۍ، کۭتِس کالَس رَٹَتھ ژٕ بہٕ گَرِ پنٛنہِ، اَمہِ کُے چھُم ٹٮ۪نشَن، بیٚیہِ چھُم نہٕ ٹٮ۪نشَن۔ باقٕے یوٚتام ژےٚ زُو میون تہِ لَگی، سُہ تہِ چھُے ژےٚ اختیار، بوٗزتھا؟ مول موج چھُ آسان اَمی خٲطرٕ۔ وۄنۍ چھُم ٹٮ۪نشَن یی، کانٛہہ یی ہا۔ ویسے کٔر مےٚ أکِس سۭتۍ کَتھ، وۄنۍ یی سۄ آز، وۄنۍ وٕچھو کیٛاہ بَنہِ۔ گۄڈٕ چھِ یِم أزی گَرٕ ژھانٛڈان داے۔ وۄتھ لَگَے تار ژٕ، وۄتھ تار۔ ہاے میٛانہِ رۄبا، کیٛاہ کوٚرُتھ ژےٚ یَتھ؟ کیٛاہ گوٚو اَسہِ غریٖبَن؟ کیٛاہ گوٚو یَتھ مُسلمان قومَس؟ داجَس لٔگۍ أسۍ پَتہٕ؟ ییٚمہِ داجِچ نہٕ کُنہِ جایہِ ذِکرٕے، تٔتھۍ لٔگۍ أسۍ پَتہٕ۔ آز گژھن گاڑِ آسنہِ۔ اَدٕ کَرو کیٛاہ أسۍ غریٖب پنٛنٮ۪ن کورٮ۪ن؟ میٛانہِ خۄدایا، سُدھارُن یہِ مُسلمان قوم۔ آمین۔ سبسکرائب کیجیے ہماری یوٹیوب چینل کو اور بیل آئیکن پہ ضرور پریس۔ السلام علیکم۔ وعلیکم السلام۔ ژےٚ وَنیٛاتھ نہ حظ سُہ رِشتہٕ؟ اہن حظ، اَوا۔ مُبارک چھُے، رِشتہٕ حظ گوٚوُے۔ نہ، واللہ چھُ۔ لٔڑکہٕ چھُے ٲلہٕ دان ہیوٗ، تٔمِس چھِ ناو دوا کٔرمٕتۍ تِمو، سِکیپہٕ رَچھ چھَنہٕ کُنہِ جایہِ۔ شُکریہ، شُکریہ۔ مگر اَکھ چیٖز وَنَے، فیٖس لَگی بوٚڑ، شُکریہ چھُنہٕ ییٚتہِ۔ ہے، بہٕ حظ دِمہٕ فیٖس حظ، دِمَے بہٕ فیٖس۔ آ، کَڑ فیٖس ہَن اَتہِ۔ بیٚیہِ وَنَے بہٕ، داجُک گٔیی نہٕ وٕنہِ کَتھ کینٛہہ، پَگاہ دَپٮ۪کھ دھونٛکہٕ وونٛکہٕ دِتُتھ۔ نہ، داج ہٮ۪کَے نہٕ بہٕ دِتھ، ژےٚ چھے پَیی۔ نہ، سُہ تِمَن چھُے خۄدایَن سوٗزمُت۔ ژےٚ چھے پَیی، بہٕ چھُس غریٖب کہِ یِمَے 200 چھِ مےٚ رَٹھ۔ نہ، یِم کیٛاہ 200 چھُکھ دِوان؟ یِم چھِ مےٚ لَگان لِپسٹِک۔ ہے، بہٕ اوسُس یورٕ۔ یِم ٲسِم راتھ کوٚرمُت کامہِ دۄہ، تَمہِ کِنۍ چھِم بٔچِتھ۔ نہ حظ، فیٖس رَٹہٕ بہٕ لاسٹَس، ژٕ تھاو یہِ أتھۍ۔ لٔڑکہٕ حظ چھُے، تٔمِس نیرِ نہٕ جورٕ کُنہِ جایہِ۔ ہے، مےٚ نہ حظ چھُے نہٕ رُت، نہ چھُ مےٚ رُت ضوٚرَتھ، نہ چھُ مےٚ أمیٖر ضوٚرَتھ۔ نہ، مےٚ چھُنہٕ تَتھ سۭتۍ مےٚ چھُ ضوٚرَتھ نٮ۪مازَس پانٛژھ وقت گوٚژھ آسُن پَران لٔڑکہٕ۔ باقٕے نوکری مَتہٕ ٲسۍتَن میٛانہِ کورِ وٲلۍ تَن بَسہِ تہِ کٲم کٔرۍ کٔرۍ۔ وۄنۍ گوٚو نٮ۪مازِ گُزار گوٚژھُے آسُن گَرٕ۔ ہے، تِمَن چھُ خۄدایَن سوٗزمُت واریاہ۔ مےٚ باسان، تِم رَٹنی نہٕ ژےٚ داج واج کِہیٖنۍ۔ شُکُر۔ اس لیے مہ بَر پریشٲنی کِہیٖنۍ۔ ییٚلہِ بہٕ نٔیِس چکرَس پٮ۪ٹھ یِمہٕ، بہٕ یِمَے ژےٚ رٕژ خبر ہٮ۪تھ۔ تہٕ بیٚیہِ حظ کَرٮ۪کھ ژٕ کٲم، مےٚ تھایَکھ فیٖس ہَن دٔر۔ اِنشاء اللہ، اِنشاء اللہ۔ اَدٕ سا، چلو، بیٚہہ رۄبَس حوالہٕ۔ اچھا، نیر۔ آے میٛانہِ رۄبا، وۄنۍ گوٚژھ یی آسُن۔ کَتہِ ووت رُت بہار أمِس کورِ میٛانہِ۔ تہٕ فاطمہ جان۔ کیٛاہ حظ ٹاٹھۍ؟ چلو یوٗرۍ تَرَکھ لَگیو۔ کیٛاہ حظ ٹاٹھۍ؟ سا گوٚبُر، ٹھیٖک پٲٹھی؟ اَوا، اَصٕل پٲٹھۍ۔ یہِ وٕچھتھا، یہِ کُس اوس آمُت؟ نہ۔ رِشتہٕ وٲلۍ ٲسۍ آمٕتۍ، رِشتہٕ وٲلۍ۔ اَکھتُے گوٚو سٮ۪ٹھاہ خۄش، بوٗزتھا؟ دِلَس پٮ۪ٹھ اوسُم بور، مےٚ اوس باسان خبر کَمہِ ساتہٕ یی مےٚ ہارٹ اَٹیک۔ وۄنۍ سُہ سورُے بور ووٚتھ، یوٗت گوس خۄش، واللہ۔ وۄنۍ کر ژٕ کٲم، بہٕ نیرے نٮ۪بر، بہٕ اَنَے سیُن۔ وۄتھ، ژٕ تھاو تیٲری، أسۍ رَنو سحرَس خٲطرٕ سیُن۔ اَدٕ کیٛاہ حظ ٹاٹھۍ؟ میٛانہِ خۄدایا، شُکُر تہٕ ثنا ژےٚ کُن۔ کِہیٖنۍ بھروسہٕ اوس نہٕ مےٚ۔ شُکُر تہٕ ثنا بٔنۍ میٛانہِ پاک پروردگارا، یِتھ کٔنۍ مےٚ سوٗزُتھ، تِتھَے کٔنۍ سوز سارنٕے تِمَن غریٖب کورٮ۪ن، یِم گَرِ مٲنٛزِ ہٮ۪تھ چھے دٲرِتھ۔ میٛانہِ پاک پروردگارا، گوٚبرٕ مالٮ۪ن ہٕنٛدٮ۪ن دِلَن منٛز ترٛاو رحم، لٔڑکَن ہٕنٛدٮ۪ن دِلَن منٛز ترٛاو رحم، سارے کورِ کَرُکھ آباد۔ آمیٖن۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک پٲٹھۍ چھِو حظ؟ اہن حظ، ٹھیٖک پٲٹھۍ۔ بیٚیہِ، تُہۍ چھِوا ٹھیٖک؟ اہن حظ، ٹھیٖک، ٹھیٖک۔ کیٛاہ خۄش خبرا وٲژ اورٕ؟ خۄش خبر تہِ چھِ تہٕ بُرٕ خبر تہِ چھِ۔ خۄش خبر چھِ یہِ کہِ مےٚ وَنیٛاو تِمن، تِمو دیُت آنکار۔ بُرٕ خبر چھِ یہِ کہِ تِمو دوٚپ، دوٚپُکھ، اَکھ گژھِ آسٕنۍ لٔڑکَس خٲطرٕ گٲڑۍ، بیٚیہِ گژھِ آسُن یہِ ہسا یہِ رۄپیَس 12 لَچھ، بیٚیہِ گژھِ یِم سۄنہٕ ٹیٖنٛکۍ وۄنہٕ ٹیٖنٛکۍ، تِم چھِو تۄہہِ پَیی پانَس۔ اگر چھِو یِم چیٖز تہٕ بہٕ دِمہٕ تیٚلہِ تِمَن جواب۔ مےٚ ؤنۍتو جواب حظ۔ مےٚ چھُ یہِ مکان یِہوٚے، یَتھ یہِ زٔمیٖن چھے تَلہٕ، تِژٕے چھے مےٚ زٔمیٖن۔ نہ، یَتھ یِن رۄپیَس 20,000 تہِ۔ اگر یَتھ یی نہٕ پونٛسہٕ، رَٹھ ژٕے، دِکھ، دَپُکھ تٔمِس چھو زٔمیٖن ؤمیٖن سٲرٕے گٔیوٕ تُہی، اورٕ چھِنہٕ کھٮ۪مہٕ بہٕ زَہر۔ بیٚیہِ کیٛاہ روٗد اَسہِ مالٮ۪ن وۄنۍ؟ زَہرٕے کھٮ۪مہٕ بہٕ پانَس۔ نہ، زَہر ما ہٮ۪کہٕ بہٕ تِمَن ؤنِتھ، زَہر وَہر ہٮ۪کہٕ نہٕ بہٕ تِمَن ؤنِتھ۔ دَپ، لاسٹَس پٮ۪ٹھ چھُکھ ژٕ وَنان، نہ أسۍ ہٮ۪کو نہٕ کٔرِتھ کِہیٖنۍ، نہ۔ یہِ نہ حظ گژھِ نہٕ تیٚلہِ یہِ رِشتہٕ کِہیٖنۍ۔ چلو، کینٛہہ نہ حظ چھُنہٕ پَرواے تہٕ بہٕ وَنہٕ تِمَن تی۔ بِہِو رۄبَس حوالہٕ تیٚلہِ۔ میٛانہِ خۄدایا، یی مےٚ کیٛاہ مےٚ اوترٕ پٮ۪ٹھ، یِہوٚے دیُت وۄنۍ تَمیُک سزا۔ ہاے، فاطمہ، فاطمہ۔ کیٛاہ حظ ٹاٹھ؟ ٹاٹھ، ٹاٹھ، ٹاٹھ۔ کیٛاہ حظ ٹاٹھ؟ ٹاٹھ، ٹاٹھ، کیٛاہ گوٚے؟ ٹاٹھ۔ واے خۄدایا، یِہوٚے اکھ سہارٕ اوسُم ییٚتہِ نیوٗ۔ ٹاٹھ، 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 ٹاٹھا۔ وٕچھِو تُہۍ سون یہِ نوٚو ویٖڈیو، اَسہِ چھِ سٮ۪ٹھاہ اُمید اَمہِ ویٖڈیو سۭتۍ آسِوٕ تۄہہِ دِلَس لوٚگمُت زخم، کیٛازِ یہِ چھُ پٔزۍ پٲٹھۍ سانہِ کٔشیٖرِ منٛز گژھان۔ آز چھُ اَتھٕ جوٗڑِتھ وَنان، مۄکلٲیِو یہِ قٕصہٕ، مۄکلٲیِو یہِ داجُک یہِ قٕصہٕ، مہ رٔٹِو یہِ داج، مہ کٔرِو یہِ عام کٔشیٖرِ منٛز۔ کٔشیٖرِ منٛز پرٛٮ۪تھ کانٛہہ مُسلمان آو اَتھ ہتھ کَٹہِ منٛز وۄنۍ وَلنہٕ۔ پرٛٮ۪تھ کانٛہہ مُسلمان، کانٛہہ سۄ چھِ سانہِ بیٚنہِ چھِ 35، 35 ؤرشہِ، 40، 40 ؤرشہِ گَرَن منٛز بِہِتھ۔ ٲخٕر کوٚتام روزِ، کوٚت تام روزِ یہِ؟ کٔرِو اِنصاف، آز کٔرِو پننٮ۪ن بیٚنٮ۪ن ہٕنٛدِ خٲطرٕ یہِ ویٖڈیو شِیر۔ سبسکرائب कीजिए हमारी यूट्यूब चैनल को और बेल आइकन पे ज़रूर प्रेस।